کرن شریعت اسلام چھ اطاعت فرما برداری مے چھ گرس اندر والد محترم اش بزرگ اش تلن ضرورت تراون ضرورت امس بستر تراون امس پلو لاگن یہ چھلن چھکن تھی پاٹ بیان کو رسول کریم صلی اللہ علیہ وسلم وقر رب ارحمهما کما ربیانی گوئی گھر آئے باز رشت واپس اوتامت اس مول تو موج امس بچس چھلان چھکان صاف تھاون بستر تراون پلو لاگن آپراون دوا پھول انان ڈاکٹرس نوان یہ گھر آئے باز گشت واپس یہ بچہ گو بوڑھ ہم مول تو موج وقت بزرگی ہند سٹاپس پہ ون تلن ضرورت اوہ سے رب یتن بیان کران ان دقل کے براہ دہما یم سات سے لب حق بزرگی ہند حالات امی وز چین ضرورت یہ مول تو موج امی بزرگ یم کران اکی کت ہتہ پھر اس نا برداشت گزی کہین یہ ون اکوئی اکوئی کلام ہتہ پھر یہ برداشت کر یہ ون سا کم گڈ کرس لاسٹس کریں مگر رب سے حکم کرا ولا تنہر انکار اف کام کر بروٹ کن شرارت کر گو دلس اندر یہ خیال تھومت اجتماع کران مزہ لگا واز بوزنس جمعہ بوزنس اجتماع کرنس ام پتہ وچان سون دل گو خوش مسجد مز درائے نبر ام پتہ اس واز یاد روزان کہین تہ اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وقضى ربك الا تعبدوا الا اياه وبالوالدين احسانا اما يبلغن عندك الكبر احدهما او كلاهما فلا تقل لهما اف ولا تنهرهما وقل لهما قولا كريما واحفظ لهما جناح الذل من الرحمه وقل رب ارحمهما كما ربياني صغيرا ربكم اعلم بما في نفوسكم ان تكونوا صالحين فانه كان للاوابين غفورا او كما قال النبي صلى الله تعالى عليه وسلم عن ابي درداء قال سمعت رسول الله صلى الله تعالى عليه وسلم الوالد اوسط ابواب الجنه ابن ماجه اللهم اجعل القران العظيم ربيع قلوبنا ونور صدورنا وجلاء احزاننا وذهاب همومنا وغمومنا رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدني علما اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم وبارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار آمين يا رب العالمين تمام تعریف شکر ثنا سانہ طرف یم جماعت کی طرف لائق سزاوار خالق کائنات یم اسلا شریف رب العالمین سندس دست قدرت اندر سانہ زندگی ہن ساری فوصلش اس خالق مالک موت حیات امس لا شریف رب العالمین کن اس تعریف کران سن جمعیت جماعت ام جماعت کی طرف تس لا شریف رب العالمین کن تعریف یم سن تسبیحات سپدان آسمان تو زمین اندر یم سن عبادت گسان راتس دہس صبح تو شام یم اس پن عبادت خاطر پود یم اس کن سوز ہادی تو مرشد بنت امام سانہ خاطر متحاوت رہبر رہنما
یہ جمعیت و جماعت منان استعلی منان امام العظم علم بردار عدل انصاف محمد رسول اللہ صلی اللہ تعالی علیہ وسلم تمن پہ ثن سان طرف ام جماعت کی طرف اللہ تعالی سن بے شمار رحمت برکت درود و سلام دنیا لوسنس تام قیامت کے صبح تام بے تہدین آلن اصحابن اولادن ازواج متحرات تمام جلیل قدر صحابن پہ سان طرف بے شمار رحمت قیامت کے صبح تام بے سن بوڑ مغفرت سان اسلاف ہند خاطر یمو دین اسلام حق دعوت برو پکنو تر اندر کر برداشت تکالیف تر اندر دست پنہ بجہ بجہ قربانی تم کر اللہ تعالیٰ جنت اندر اعلیٰ مقام عطا کائنات کس ربس دعا ستی دعا تران یہ ونکس دین اسلام خدمت کران یہ حق دعوت برو پکنان علماء حق ربا تم سی تھا پنس حفظ امانس اندر تم کر پنی کامیابی عطا ان دعا سی اللہ تعالیٰ ست منگان ربا سارے مسلمان تھا پنس حفظ امانس اندر عالمی بیمار نال وولمت ربا منگان ام سی متاثر سپد ونکس گرن اندر ہسپتال مز یا مسجد اندر حاضر شفا عاجل کرو خطا شفا کامل کرو خطا یم ام بیمار سی پوت سب ربا منگان مرحوم مغفور کرو جنت اندر کرو اعلیٰ مقام عطا آمین یا رب العالمین حمد ثنا تو درود سلام پت اللہ تعالیٰ سوز انبیاء علیہ الصلوۃ والسلام روئے زمینس پہ پیغام ہے تم معجزات آسان یمن معجزات سم یہ کام کران اللہ تعالیٰ سنز دعوت برو پکن یمن معجزات سم لوکن اللہ تعالیٰ کن پھر نش کوشش کران یمی وز کھانا پیغمبر دنیا مز نیران اس علیہ الصلوۃ والسلام ام سند معجزات تمی سات دنیا مز ختم سپدان تم مکلان مگر تمام انبیاء علیہ الصلوۃ والسلام سردار امام صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم بے شمار معجزات ہاون تہند معجزات سپ تمی وز ختم تم تہ مکلے تمی وز یم سات دنیا مز درائے مگر تہند معجزات مز رود اکوئی معجز موجود اس موجود روز تا قیامت قیامت سہ گو قرآن مجید اکوئی معجز اس موجود روز یہ کن قسم فرق ہت قیامت کس صبح تام مگر یم وز یہ کتاب نازل سپدان برزات محمد رسول اللہ صلی اللہ علیہ وسلم پہ تر نبوت کس زمانس اندر یم صحاب موجود تم پانون یہ بحث کران یہ کت کران یم وز یہ قرآن مجید نازل سپدان اس اکس دب لگان دپان گڈنت ات حکمس پہ گھوس بھئی عمل کرن اس حکم کران اللہ تعالی قرآن حکیمس اندر مگر کاش اشن یہ تگان یہ قرآن مجید سارن لوکن اصحاب رسول صلی اللہ علیہ وسلم پانو بحث کران اشن سارن لوکن تگان یہ قرآن مجید نہ لیکن نہ پار نہ ہیچن تو ہیچن یہ سخ گسان ساری پڑھا لکھا پڑھم لکھم مگر یم وز حکم کران اللہ تعالی
أسۍ چھِ گۄڈٕنیٚتھ کوٗشِش کران أسۍ عملاوو، أسۍ چھِ عمل کران اتھ پٮ۪ٹھ. گوٚو اسہِ چھُ یہِ قۄرانِ مجیٖد پَرُن تہٕ پَرناوُن سخ گژھان، مگر اتھ پٮ۪ٹھ چھِ اسہِ عمل کرٕنۍ گژھان سہل تہٕ آسان. یِم ٲسۍ اتھ بحثس اندر اکھ کتھ یہِ کران، اکھ وقت واتہِ، اکھ دور یہِ یتھ دورس اندر یہِ قۄرانِ مجیٖد ہیٚچھُن تہٕ ہیٚچھناوُن، پَرُن تہٕ پَرناوُن، لیٚکھُن لیٚکھناوُن، یہِ گژھِ سہل تہٕ آسان. تِمن آسہِ فرٕ فرٕ کران یہِ یاد گژھان، مگر تتھ دورس اندر گژھِ اتھ پٮ۪ٹھ یتھ دورس سۭتۍ کنچی ضرب، تِمن آسہِ اتھ پٮ۪ٹھ عمل کرٕنۍ گژھان واریاہ سخت. أسۍ وٕچھو اسہِ کوٗتاہ قۄرانِ مجیٖد چھُ یاد، اسہِ کۭتیاہ آیات چھِ یاد، کۭتیاہ سورٕ چھِ یاد. کاش أسۍ پَرہو کمٕے تِلاوت، أسۍ پھِرہو نہٕ ہر دۄہ سِپارن ہٕنٛز سِپار، اگر چھِ أسۍ کمٕے تہِ یہِ پَرہو، مگر امہِ کِس لفظی معنیس اندر گژھو أسۍ. تفسیٖرٕ چھُ دوٗر کتھ، أسۍ وٕچھو معنیس اندر کیاہ چھُ اسہِ اللہ تعالیٰ یژھان فِکرِ تارُن. اسہِ یۄس تعلیٖم کران اتھ قۄرانِ حکیٖمس اندر اللہ تعالیٰ کایناتُک رب چھُ بیان کران سورہ بنی اسرائیٖلس اندر، یِم مےٚ آیہِ کٔرِم ترٛےٚ تۄہہِ برونٛٹھ کٔنۍ ییٚتٮ۪ن تِلاوت کٔرۍ، یِم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تتھ رِشتس سۭتۍ واٹھ تھاوان ییٚمہِ رِشتہٕ سۭتۍ یہِ انسان چھُ پٲدٕ سپدان. دُنیاہس چھُ انسان سٕنٛدِ یِنُک ذٔریعہٕ سُہ گوٚو مول تہٕ موج، سُہ عظیٖم اکھ رِشتہٕ، سۄ موج، سُہ مول ییٚمۍ سٕنٛدۍ تعریٖف کٔرۍ حضرت رسول کریم صلی اللہ علیہ وسلم. رب چھُ سورہ بنی اسرائیٖلس اندر ییٚتٮ۪ن بیان کران وقضا ربک اللہ تعبدوا، تُہُنٛد ربن دیُت صاف صاف یہِ حُکُم تٔمِس بغٲر نہٕ کٲنٛسہِ ہِنٛز عبادت، رۄبَس بغٲر نہٕ کٲنٛسہِ ہِنٛز عبادت. گوٚو أسۍ چھِ گۄڈٕنیٚتھ وَنان توحید الا ایاہ، أتھی چھُ اللہ تعالیٰ پسنٛد فرماوان تَمہِ عظیٖم رِشتُک ناو کوٚرنَس وبالوالدین احسانا، والدینن سۭتۍ احسانُک سلوٗک کرُن، رٕژ رُک سلوٗک کرُن، نرمی ہُنٛد برتاو کرُن. اللہ تعبدوا، تس بغٲر نہٕ کٲنٛسہِ ہِنٛز عبادت. اوے چھِ یِوان یتھ جمعیت جماعتس وننہٕ، یِم ییٚمہِ وِزِ تہِ کتھ چھِ کران، ییٚمہِ وِزِ تہِ یِہُنٛد خۄطبہٕ چھُ آسان، چاہے سُہ جُمہُک آسہِ، عیٖز ہُنٛد آسہِ، خۄطبے نِکاح آسہِ، عام مجلِس یا خاص مجلِس ہُنٛد نِکاح، یہِ حظ یہِ خۄطبہٕ آسہِ، تتھ اندر چھِ یِم گۄڈٕنیٚتھ توحید کران، یِم چھِ توحیٖدٕے ہوت بیان کران. کیاہ قۄرانِ مجیٖد چھا سورُے توحیٖدٕے ہوت؟ بلکہِ چھُ اللہ تعالیٰ ہر وِزِ اسہِ یژھان ہیٚچھناوُن گۄڈٕنیٚتھ اللہ تعالیٰ سُنٛد توحیٖد. تُہُنٛد تھزر، بجر، تُہٕنٛز عظمت، ییٚتٮ۪ن چھُ اللہ تعالیٰ ہس بیان کرُن عظیٖم رِشتہٕ، مگر رۄب چھُ اتٮ۪تھ بیان کران تس بغٲر نہٕ کٲنٛسہِ ہِنٛز عبادت. وبالوالدین احسانا، تُہۍ کٔرِو احسانُک سلوٗک پنٕنِس مٲلِس تہٕ ماجہِ سۭتۍ. اما یبلغن عندک الکبر احدہما، پتہٕ ییٚمہِ ساتہٕ ژٕ لبہٕ یہِ مول تہٕ موج دۄیو منٛز اکھ یا دۄشوے، بُزرگی ہِنٛدِ سالاتس اندر، او کلاہما فلا تقلہما، ژٕ آسکھ یِمن برونٛٹھ کٔنۍ بِہِتھ پتہٕ آسکھ ژٕ بیان کران، ژٕ آسکھ یِمن برونٛٹھ کٔنۍ کتھ کران یِم ژٕ پنٕنہِ نرِ آسکھ گِنٛدناوان، یِم ژٕ تھدِ کلام کرکھ، شرارت ہوت کلام کرکھ، یِمن برونٛٹھ کٔنۍ گژھِ پنٕنۍ نٔر یہِ گژھِ بۄن کُن نیمراوٕنۍ، یِمن برونٛٹھ کٔنۍ گژھِ نہٕ اتھٕ تھوٚد تُلُن. او کلاہما فلا تقلہما،
أُفٍّ وَلَا تَنْهَرْ ییٚمہِ وِزِ ژےٚ یِم کانٛہہ کٲم آسنَے وَنان، کانٛہہ حُکُم آسنَے کَران، اُف ٲسۍ نہٕ کَران یِمَن برٛونٛٹھ کُن. وَلَا تَنْهَرْهُمَا وَقُلْهُمَا قَوْلًا كَرِيمًا یِمَن ٲسۍ نہٕ ڈانٛٹ ڈَپٹ کَران، شَرارت کَران، بٔلکہِ کٔریٖمان سلوٗک ٲسۍ یِمَن سۭتۍ کَران. وَقْفِظْ لَهُمَا جَنَاحَ الذِّلِّ مِنَ الرَّحْمَةِ اللہ تعالیٰ ہس برونٛٹھ کَنہِ ٲسۍ دعا کَران، دعا ٲسۍ سُہ کَران یُس دعا اوس یہِ کَران محمد رسول اللہ صلی اللہ علیہ وسلم. تِمن اوس پسنٛد سُہ دعا یُس اَسہِ سارنٕے پسنٛد چھُ، یُس اَسہِ منٛگان چھُ. وَقُل رَبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي رۄبا میٲنِس مٲلِس ماجہِ پٮ۪ٹھ کر تِتھٕے پٲٹھۍ رحم یِتھ پٲٹھۍ بچپنس اندر یِمو مےٚ پرورِش کٔرمٕژ. رۄب چھُ اَتٮ۪ن بیان کران اَمہِ پتہٕ آیت نمبر 23 اَمہِ پتہٕ 24 وۄنۍ چھُ رۄب بیان کران پٕنٛژٕہِم آیت رۄبکم عالم بما فی نفوسکم رۄب چھُ یہِ زانان، سُہ چھُ تۄہہِ نِش پوٗرٕ پوٗرٕ وٲقف اَمہِ کَتھِ نِش تۄہہِ کیاہ آو دِلس اندر. بِما فی نفوسکم تۄہہِ چھو پَنٕنہِ نفسن سۭتۍ کٔرمٕژ زیادتی، تۄہہِ چھو نہٕ تہِ کوٚرمُت مٲلِس ماجہِ سۭتۍ یہِ یِمن سۭتۍ کَرُن اوس، تۄہہِ کٔروٕ تِہنٛز نافرمٲنی. بِما فی نفوسکم یہِ تِمن سۭتۍ شوٗبہِ ہا تہِ کوٚروٕ نہٕ، مگر اِن تکوٗنوٗ صالِحین تَمہِ پتہٕ بَنیوٕ تُہۍ صالح. اَمہِ پتہٕ آیہِ ژےٚ قدر أمِس مٲلِس ماجہِ پتہٕ، سُہ چھُ وۄنۍ دُنیاہ منٛز درٛامُت، سۄ موج چھےٚ گٔمٕژ، سُہ مول چھُ گوٚمُت. بے معافی نفوسکم ژےٚ چھےٚ تَمہِ وِزِ کٔرمٕژ پَنٕنِس نفرس سۭتۍ زیادٕ تہِ. اِن تکوٗنوٗ صالِحین ژےٚ آوٕے فہم، ژےٚ آوٕے شعوٗر، یہِ نعمت چھےٚ ژےٚ وۄنۍ واپَس گٔمٕژ واپَس ییٚمِچ نہٕ ژےٚ قدر زٲنِتھ. فَإِنَّهُ كَانَ لِلْأَوَّابِينَ غَفُورًا ژٕ چھُکھ صالح، ژٕ چھُکھ وۄنۍ کران اقبالِ جُرُم، رۄبَس برونٛٹھ کَنۍ بخشِش منٛگان، رۄب چھُے بیان کران كَانَ لِلْأَوَّابِينَ غَفُورًا بہٕ چھُس پسنٛد کران تِم یِم اللہ تعالیٰ ہَس برونٛٹھ کَنۍ رُجوٗع آسان چھُ. گوٚو وۄنۍ چھُ یہِ شخص رُجوٗع کران، أمِس چھِ مٲلِس تہٕ ماجہِ ہِنٛز نافرمٲنی کٔرمٕژ، یہِ چھُ رجوٗع کران. اَمہِ پتہٕ چھُ اللہ تعالیٰ ہس منٛگان معٲفی پننہِ خٲطرٕ تہِ، پَنٕنٮ۪ن والدینن ہٕنٛدِ خٲطرٕ. حدیث مُبارک ییٚمِکۍ راوی چھِ أبی دردا، سمعت رسول اللہ صلی اللہ علیہ وسلم الوالد اوسط ابواب الجنہ مول چھُ جنتہٕ کیو بہتریٖن دروازو منٛز اکھ بہتریٖن دروازٕ. ابن ماجہ ہس اندر یہِ حدیث مُبارک، نبی اکرم صلی اللہ علیہ وسلم بیان کران مول چھُ بہتریٖن اکھ جنتُک دروازٕ. ییٚمہِ دروازٕچ تعریٖف کٔر حضرت رسول کریم صلی اللہ علیہ وسلم، یہِ چھُ تمہِ وِزِ تران یہِ فِکرِ ییٚمہِ ساتہٕ أمۍ سٕنٛز شفقت آسان چھِ، أمِس ماجہِ ہِنٛز رفاقت آسان چھِ، أمۍ سٕنٛزِ قدمن تل کَنۍ فرمو ماجہِ ہِنٛدٮ۪ن قدمن تل کَنۍ چھُ جنت، مول چھُ جنتہٕ کیو دروازن منٛز دروازٕ. یِہوے شخص چھُ ماہِ رمضانس اندر یِوان، پتہٕ چھُ آسان یہِ صوم صلاتُک پابند، یہِ چھُ بیگس منٛز انان زکات، پتہٕ چھُ کمیٹی کران حوالہٕ، پتہٕ چھُ مسجد اندر منگان اللہ تعالیٰ ہس اللهم انك عفو تحب العفو فاعف عنا، اللہ تعالیٰ ہس عفو منگان، معٲفی تہٕ درگُزر. امہِ پتہٕ چھُس منگان مےٚ دِ نارِ جہنم نِش نجات، میانہِ خٲطرٕ تھاو نصیٖبہٕ جنتٕکۍ اعلیٰ مقام. یہِ چھُ ماہِ رمضانس اندر اسہِ لُبہِ لُباب، مگر واپس چھُس آسان یِم اورٕ دِوان جواب گرِ چھُے ژےٚ جنتُک باغ، گرس اندر اوسُے ژےٚ جنتُک درواز، سُہ درواز چھُ ژےٚ بنٛد تھوٚمُت،
تپر تگنی چا داخل سبن و این چے زکات اشی وشام ماہ رمضان اس اندر آوا خلص یہ لس اس اندر اوس سال خود بڑ زکات دین ول شخص سوم صلات اوس پابند اللہ تعالی اس برکت اور ذکر مگر یمن من ایسی تقسیم اس زکات کریں ات زکات اس اندر اس پہ کن ام سن سی مالس ماج کو نا مول تو مول شو ات فہلا ما خوش منگان اللہ تعالی اس اللهم انک عفو تحب العفو فاعف عنا گوی شیم سن زبان مگان ام سن دل سے بدل تتام پریشانی سے لگم یہ مول یہ موج یہ نعمت اللہ تعالی ہن دس یہ پرس تمس یہ سمجھ محروم اللہ تعالی ہن کو وہ ایسے کرنی رحمت اللہ علیہ زمانے دور نبوت صلی اللہ علیہ وسلم موجود آسان امیش شخص یمان جنگلس اندر سکیاز گسکن دوان دوان مدینہ شریف اس اندر وادک سوشن اج محمد رسول اللہ صلی اللہ علیہ وسلم سبنک صحاب چشی اللہ تعالی عزاز دیوان قرآن حکیم اس اندر چشی منا رب رضی اللہ عنہ وردو عنہ رب شی تمن نش رش تم شی ربس نش رش سیخ ات لسٹس اندر شامل کرن ام شخص اندر اثر سی مضمون اس نظر ام دب یہ شمی دل اس اندر ام برونٹ یہ شوق ام اس مانن ویل سن برونٹ اسلام چھن شریعت چھن شوق پور پن کرن شریعت اسلام چھ اطاعت فرما برداری مے چھ گارس اندر والد محترمہ یہ چھ گزرت یہ تلنی ضرورت تراونی ضرورت امس بستر تراون امس پلو لاگن یہ چھلن چھکن تھی پہ پہ بیان کو رسول کریم صلی اللہ علیہ وسلم وقر رب ارحمهما کما ربیانی گوی گھر آئے باز گشت واپس اوتامت اس مول تو موج امس بچس چھلان چھکان صاف تھاون بستر تراون پلو لاگن آپراون دوا پھول انان ڈاکٹرس نوان یہ گھر آئے وا باز گشت واپس یہ بچہ گو بوڑھ ہم مول تو موج وقت بزرگی ہند سٹاپس پہ ون یم تلنی ضرورت اوے ش رب یتن بیان کران اند کل کے بار احدہما یم سات لب حکیم بزرگی ہند حالات اسن امی وش یمن چین ضرورت یم مول تو موج امی بزرگ یم کران اکی کت تھت پھر اس نی برداشت گی کہین یہ ون اکوئی اکوئی کلام حج پھر چھ برداشت کر یہ ون سکم گڈ کرس لاسٹس تعین مگر رب سے حکم کرا ولا تنہر انکار اف کام کر بروٹ کن شرارت کر گوش دلس اندر یہ خیال تھومت اجتماع کران اچھ مزہ لگا واز بولنس جمعہ بولنس اجتماع کرنس ام پہ وچان سون دل گو خوش مسجد مز درائے نبر ام پہ اس واز یاد روزان کہین تم شخص تر پنس دلس پہ نظر بہ تراون موج جنگلس اندر بہ گس دیدار کرنے حضرت رسول کریم صلی اللہ علیہ وسلم سوزن آئس تج پران وبل والدین احسان بغیر ماج سوت احسان سلوک اوے فرمو رسول کریم صلی اللہ علیہ وسلم عمر بن الخطاب رضی اللہ تعالیٰ عنہ اگر سے امس شخص سیت کنی وز ملاقات گسی ویس سیت گسی کنی وز ملاقات پن خاطر کرنے تمس شخص ات دعا اعزاز ماج ہند اطاعت فرما برداری سی موج
شمول طویل حدیث مبارک، یس ماہ رمضان کے ہر جمعہ اندر بیان شوان کر جس اسلامی لوکن پائش یمک راوی کعب بن اجرہ رضی اللہ تعالی عنہ آئی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مسجد نبوی اس اندر سب داخل یمن آو حکم کرنا تو خسیو ممبر اس پہ یہ اس خود بہر شوانا تر سٹپ تر پوش تر زین تو یتھے گڈکس پہ کھسو افسوس تہندس خدمت اندر فرشتن ہند سردار دعا کرن خاطر مگر اس طور ام دعا خاطر آمین کرن خاطر انبیاء ہند امام محمد رسول اللہ صلی اللہ علیہ وسلم تہ تہس دعا ہس آز آمین کر نبی اکرم صلی اللہ علیہ وسلم آئے گڈنکس سٹیپس پہ تھوس تشریف جبریل امین علیہ الصلوۃ والسلام من دعا ام کور یہ دعا تس شخصس لگن دب سن حلال سن جہنم رسید یم لوگ ماہ رمضان مگر قدر کرنس آمین کران حضرت رسول اکرم صلی اللہ علیہ وسلم ام پت سپد دمس پہ تشریف ام پت کور جبریل امین علیہ الصلوۃ والسلام دعا یہ دعا کران تس شخصس لگن دب سن حلال سن جہنم رسید یمس نشاو ہین نام محمد صلی اللہ علیہ وسلم پورن سن جہنم رسید آمین کران سید المرسلین صلی اللہ تعالی علیہ وسلم آج مسلمان ہر جائے کوچن تو گلین اندر محفل اندر پنس دلس اندر یہ جائے بسائے اس شخص کر گستاخ گستاخی کر گستاخ بن تہند شان عقدس اندر سہ شخص ہسا واجب واجب القتل گئے ساری جماعت جمعیت جماعت ہر اخ مسلمان ات کت اس دمو نا ہرگز کس شخص امی کت اجازت کہ سہ کیا کر ات شانس کن قسم گستاخ غم غسک اظہار کران مگر یہ غیر اخ ونان یمس نا امش پائش یمس نا امش قدر ات باوجود قدر دان اس مسلمانس تہ باس اوقات ونان یہ گستاخ رسول صلی اللہ علیہ وسلم نماز پڑھن والس توحید ونن والس سنت اپناون والس امس تہ ونان کن وز یہ جماعت گستاخ رسول صلی اللہ علیہ وسلم مگر یم وز امس شخص سن مسلمان سن گستاخی وچان یہ یہ نام محمد صلی اللہ علیہ وسلم سارن پہ آسان وایان یہ ربابس پہ آسان یہ راتس وایان غیر محرم مستورات سان یہ ونان یا نبی ناو ہت یا محمد صلی اللہ علیہ وسلم ناو ہت ام سات ایسی باسان گستاخی اوے فرمو رسول کریم صلی اللہ علیہ جبریل امین مونگ مے برو تم دعا تمس شخص لگن دب سہ تسن جہنم رسید یمس برو کن آو ہین نام محمد درود پورن صلی اللہ علیہ وسلم پورن سہ گھن جہنم رسید اس وشان یہ گستاخ یہ چاہے کلم سچ یا زبان ہند الفاظ سچ یہ غیر کران ممکن یہ ہے پگہ ایمان دین امس لگے میان خود زیادہ قدر زان اس پنس پانس ونان قدر دان یہ پگہ
تِژھ گُستٲخی کران یۄس نہٕ أمِس نٔنۍ چھِ گژھان کِہینۍ، یۄس نہٕ أمِس بوزنہٕ یِوان چھےٚ کِہینۍ. اَمہِ پَتہٕ چھُ ترٛیِم سِٹیپ، ترٛیِم زیٖن مِمبر، ٲخری تہٕ ٹاپ سِٹیپ یَتھ پٮ۪ٹھ کھٔتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم. وٕچھِو کیاہ چھُ مقام أمِس مٲلِس تہٕ ماجہِ ہُنٛد. بٔنمٮ۪ن دۄن پٮ۪ٹھ آو نہٕ یِہُنٛد ناوٕے ہٮ۪نہٕ، ترٛیمِس پٮ۪ٹھ کھوٚت جبریٖل امیٖن علیہ الصلوۃ والسلامُن ناو. تَتھ شخصس تہِ لٔگِن دب، سُہ تہِ گژھن جہنم رسیٖد. ییٚمۍ لوٚگ بُزرگی اندر پنُن مول تہٕ موج، قدر کٔرنس آمیٖن کران حضرت رسول اکرم صلی اللہ علیہ وسلم. یہِ آمیٖن چھُ أمِس شخص سٕنٛدِ خٲطرٕ تہِ یُس مسجد ژاو صُبحٲے پَنٕنِس مٲلِس تہٕ ماجہِ سۭتۍ لڑٲے کٔرِتھ. خانٛدانہِ چھُنہٕ پوشان، ہمسایَس چھُنہٕ پوشان، ییٚتٮ۪ن ڈیوٹی چھُ کران تَتٮ۪ن چھُنہٕ یہِ پوشان. یہِ چھِ أمۍ سٕنٛز شرارت مٲلِس تہٕ ماجہِ پٮ۪ٹھٕے گژھان. اُفِولا تنہر، اِنکار کرکھ یِہنٛزِ کامہِ. یہِ چھِ موج ییٚمۍ سٕنٛدٮ۪ن قدمن تل کٔنۍ چھُ جنت. یہِ چھُ مول یُس جنت کیو بہتریٖن دروازو اندر اکھ دروازٕ چھُ. فرمو تۄہہِ اندر چھُ بہتریٖن شخص سُہ یُس سلام آسہِ کران شناسس تہٕ غٲر شناسس، تٔمِس تہِ یُس أسۍ زانہون، تس تہِ یُس نہٕ أسۍ زانہون. أسۍ چھِ وٕچھان سلامن ہُنٛد، أسۍ چھِ تٔمِس وٕنکیٚس سلام کران یُس أسۍ زانہون، یُس اسہِ سلام کرِ بیٚیہِ چھِ پیاران وٕنکیٚس سلام. فرمو تۄہہِ اندر چھُ بہتریٖن شخص سُہ یُس سلام آسہِ عام کران. تمہِ پتہٕ فرمو بہتریٖن چھُ تۄہہِ اندر سُہ یُس پنٕنِس عیالس آسہِ سلام کران. مےٚ سۭتۍ چھا کانٛہہ شخص ییٚتٮ۪ن کھڑا یُس پنٕنِس مٲلِس تہٕ ماجہِ صُبحٲے آو گۄڈٕنیٚتھ سلام کٔرِتھ؟ ماشاء اللہ ییٚمِس خۄداے توفیٖق آسہِ دِوان. مٲلِس تہٕ ماجہِ زانن أسۍ سلام کرٕنۍ، گۄڈنِکۍ حقدار پنُن مول تہٕ موج. حجس گژھکھ اللہ تعالیٰ ہس منٛگکھ ژٕ تتہِ جہنم نِش نجات، پننہِ خٲطرٕ جنت، امہِ پتہٕ چھُے منٛگُن پننِس مٲلِس تہٕ ماجہِ. یہِ چھِ نعمت، والدین چھِ نعمت. یہِ چھُے ژےٚ ٹھوٚر باسان وٕنکیٚس گرس اندر چھے ژےٚ باسان یہِ چھُ مےٚ رُکاوٹ. مولے گژھِ ہا ییٚمِس زٔمیٖنُک نیاے اندِ ہا امی وِزِ، پراپرٹی ہُنٛد نیاے اندِ ہا امی وِزِ، ماجہِ سے کینٛہہ سپدِ ہا، یہِ سورُے مسلہٕ گژھِ ہا گول، سٲری مسلہٕ مسٲیل گژھن حل. مہ پیار ساتھ، یہِ چھےٚ سۄ نعمت، یہِ چھُ لوسوٕ نعمت، اتھ کر قدر. امہِ پتہٕ چھے بیاکھ نعمت یۄس اللہ تعالیٰ ہن امہِ برونٛٹھ ٲسٕے دِژمٕژ، توحیٖد. بیاکھ نعمت چھنہٕ دِژمٕژ، سُہ چھُ خلارٕے زِ کماوان پتہٕ چھُ پنُن مول تہٕ موج پکناوان، پنُن عیال. بیاکھ نعمت چھنہٕ اللہ تعالیٰ ہن ژےٚ عطا کٔرمٕژ، پتہٕ دیُت نے نِکاح، اتھ اندر کٔرنے ساروی کھۄتہٕ عظیٖم بیاکھ نعمت ییٚمہِ سۭتۍ ژٕ نوازُکھ رۄبن، پتہٕ دیُت نے اولادِ صالح. یہِ اولادِ صالح، یہِ سورُے چھُ اللہ تعالیٰ سُنٛد، سۄ نعمت ییٚمیُک ژےٚ شُکران چھُ اللہ تعالیٰ ہس برونٛٹھ کٔنۍ ادا کرُن. أسۍ سانہِ مسجد اندر اسہِ کوٚر اکھ دعا یہِ تہِ نٮ۪مازِ اندر، یُس دعا دعا پتہٕ ٲسۍ پران حضرت رسول اکرم صلی اللہ علیہ وسلم. مگر یہِ دعا کم ٲسۍ پران؟ خلیل الرحمان ابراہیم علیہ الصلوۃ والسلام. رب اجعلنی مقیم الصلاۃ ومن ذریتی. ابراہیم علیہ الصلوۃ والسلام دعا منگان، وحی اندر اللہ تعالیٰ نازل کران برزاد رسول اکرم صلی اللہ علیہ وسلم. نبی اکرم صلی اللہ علیہ وسلم پسند فرماوان اتھ دعاہس، یِم انان اتھ ہر نمازِ اندر. اُمتس سٲرسٕے قرآنِ مجیٖد چھِ آیت یاد، تس تہِ یُس قرآنِ مجیٖد زانن وول، تس تہِ یاد یُس نہٕ قرآنِ مجیٖد چھُ زانان. رۄبِ جعلنی مقیم الصلاۃ، رۄبس برونٛٹھ کَنہِ
دعا منگان مے بنا مقیم الصلاۃ نمازن ہم مسلسل پابند یہ ماہ رمضان پہ ماہ رمضان استان عیز پہ عیز تام جمعہ پہ جمعہ استان مقیم الصلاۃ مسلسل نماز پابند بلکہ میں ہو بلکہ ومن ذریتی میانی ذریتس ان والی ذریتس ام پتہ منگان ربنا و تقبل دعا ربا اس بہ پتہ ون دعا منگان چھس یہ دعا کر پنس دربارس اندر قبول گو ام برو منگن یہ دعا ام پتہ منگان گڈنیتھ یہ کر قبول منگنے برو گو ام پتہ کیا خاص دعا یم درخواست کران ابراہیم خلیل الرحمن علی نبینا علیہ الصلات والسلام ربنا وتقبل دعا ربنا اغفر لی مے کر مغفرت ولوالی دیا میانین والدین کر مغفرت وللمؤمنین یوم یقوم اسے نا گڈنے تصورس اندر ابراہیم خلیل الرحمن علیہ الصلات والسلام ام سند مول اس آزر یہ پتل گور اخ گیا خدائی دعوا کرن وول شخص بیا گو بس پنہ اتو ست خدائی کران یہ شین تراون وول یہ رود تراون وول یہ پنہ ات کران یہ اولاد دن وول یہ حاجت روا یہ مشکل کشا یہ ساری غم دفاع کرن وول یہ ابراہیم خلیل الرحمن علیہ الصلات والسلام پتہ میون مول آزر ام سند خاطر کس وعید اللہ تعالیٰ تیار کران بیان کران ام سند خاطر کس عذاب آس آزر سند خاطر کس عذاب آس مگر اللہ تعالیٰ ہس برو کن ترون مغفرت درخواست کرن امس برو کن رود یہ منگان ربنا اغفر لی ولوالدی مے تو میس مالس ماج کر مغفرت امس اس نا یہ پائی میون مول کس کام کران گوش ونان اش ملت ابراہیم اسلائی مسجد اندر ازرائے حجس حش حجس نیران ام پتہ اس پر قل انی وجہت وجہی للذی فطر السماوات والارض اش ساری توجہ ٹٹان یمن توجہن چھ اس مرکوز کران پنن سوری تس ربس کن یم سنز بادشاہ یم سنز علم آسمانن تو زمینن اندر فطر السماوات والارض اس خالق مالک آسمان تو زمین اوشی اس مسجد اندر اسن برو پن موبائل زنان سوئچ آف کرت بس توجہ ٹٹان ہر اکس شخص سی پہ توجہ پھران امس لا شریف رب العالمینس کن حنیفا مسلما وما کان من المشرکین بس حنیف اکوئی بت تھاون وول اکوئی روئے تھاون وول دروئے شسن حنیفا مسلما بس مسلمان وما کان من المشرکین اندر شسن اچھ ون ملت ابراہیم اگر سے ملت ابراہیم چھ سے پروس یہ دعا ون نماز اندر میس مالس تو ماج کر مغفرت یہ مول اکن نماز گوبر بیان یہ منگان یہ دعا موش ہر کن اپار بیس حالس اندر نماز آمت امس مالس تو ماج سیس کت کران یپر کیا منگان مسجد اندر ربنا اغفر لی ولوالدی میس امس مالس کر تو مغفرت اس میں لارش بہت مگر سلام کران وری واد گمت امس کت کرنس یہ گیس مٹ پانے پکنا یہ توملہ بہر پانے پکنا یہ ہسپتال اندر دگ کھان
أمس فیسس کیت پونس موجود مگر دوہ خطر ترسان اچھا أمس حصہ کرم مول پینشن دان یہ گو زس بس مول کلی لگان یہ گئی لکس اس بگر اس کر زندگی اندر ان جدائی ہا ہا اتر کتاس اللہ تعالیٰ برو کن یہ افسوس واہ ولا کیا منگان اللہ تعالیٰ برو کن رب بن فرنی مے کر مغفرت ولی والدی امس شخص افسوس سپدان امی وز یم سات یہ دعا منگان مگر مالس تو ماج سن کت کر یہ بوئے بی طرف نماز امس سین کت ترم کر فرمو یہ تو نماز سلام آخر پھران پھران السلام علیکم ورحمۃ اللہ امیک معنی سپدان یہ مے دنیا اندر دشن کن امیک سور علم اللہ تعالیٰ دنیا اندر دشن کن کوتا بس تہند خاطر سلامتی ہند دعا کر خبر کن کوتا مے کائنات بس تہند خاطر اللہ تعالیٰ سارن دعا کر السلام علیکم ورحمۃ اللہ بس تہند خاطر سلامتی ہند دعا کر دشن کن مول خبر کن زٹھ بوئے پت کن رشتہ دار برو کن ہمسائے چانے سلام یہ سلام اللہ تعالیٰ برو کن کہین اچھا کہین مجرائی ہی برو کن یہ فارملٹی اس برابر کران یہ موج یمس ماج نش شیر چومت بچہ زیوان یہ پوت سپدان ماج نش سائنس ونان یہ امس بچس وزن آسان یہ تیوت دود چوان گوڈنک دہن دہن پہ بچہ گسان دود چوان چوان پنہ ماجہ نش دون وری اچھا یہ خبر بچس دون وری دود دن یہ گوڈنک بچہ دود آسان چوان دون ترین وری دم آسان چوان برو ترین ژورم چوان آج تک پہ نوبت آسان کہین گوڈنت پلان کر ام پہ یہ بچہ گسان دون وری پنہ ماج نش شیر چوان سائنس ونان یہ چوان ست ہت پنچا کلو پنہ ماج نش دون وری ست ہت پنچا کلو ساڑ ست کوئنٹل دود چومت پنہ ماج یہ تم ناگ نش یہ جو نیران نہ سرداؤن نہ گرم نہ زی پہ وچن کھنڈ سا برابر کن کھنڈ کم زیادہ زیادہ توت ما بچس ما وات تکلیف یہ موج کتن دیوان پردک اس لحاظ اللہ ماشاء اللہ اللہ تعالیٰ توفیق دیوان یہ موج گاڑی مزان بچس لگان بوش دہن تیس دیوان دس ہسپتال مز محفل اندر وپرس برو کن تارس برو کن تش امیک یہ پرد کھانا خیال دم مگر یہ موج امس بچس فاق تھوان سائنسن کور ات پہ تحقیق یہ ہر بچہ ہکان یہ دود چھ کم بچہ سمس موج مران زین وز یہ محروم گسان ام دود نش بیاہ بچہ سمس ماج بچہ زیوان ام سند یہ دود غب گسان ام سند یہ دود غب گسان سائنس ونان کوشش کران بچہ محروم گھنے ام شیر نش کی یہ ساروی کھت مفید فیڈ امس انسان سند ہمو کر ات پہ کوشش ات آو اخ ساس ڈالر خرچ زد گئی ترم دہلی نصبس پہ گو یہ ایکسپائر یہ سڑو یہ دود کلو اخ کلو دود کور یمو تیار یہ سڑو ترے دہ درائی نا برابر ات دودس یہ نعمت اللہ تعالیٰ سن ون یہ دون ورین چومت پنہ ماج نش ساڑ ست کوئنٹل دود
سَتھ ہَتھ پَنٛژاہ کِلوٗ، ساس کَرُس ڈالر ضرب، پَنٕنہِ ماجہِ نِش ووت پانٛژن کَرورن دۄیہِ شیٖتن لَچھن سَتترٕہن ساسن تہٕ پانٛژن ہَتن دۄد، دوٗنن شیٚن کَرورن چھُ اتھ ماجہِ دۄدٕے ہوت، شرارت چھِ آسان خانٛدارنہِ ہِنٛز، سُہ چھُکھ لگاوان ماجہِ پٮ۪ٹھ پَنٕنِس مٲلِس پٮ۪ٹھ، أمِس مٲلِس تہٕ ماجہِ چھُکھ دَپان حج کَرو، سُہ دَپان نہ تھاو أتھٕے مکانس کَرو کوٗر، تِجارت چھُے کَم پَہم تٔتھۍ کر بَڑاو، دُکان چھُے زٕ ژور گژھِ آسٕنۍ، یہِ چھُ مول تہٕ موج۔ اگر ژٕ أمِس اِطاعت تہٕ فرمان بردار بَنَتھ، پانٛژنٕے کِلوَن اَکُے ترٛکھ چھُ أمِس یہِ دۄد واپَس دیُن، یِم یِن دۄشوَے بٲژ حج کٔرِتھ، یہِ مول تہٕ موج کَرِ ژےٚ تَتہِ دُعا، خٲشہِ حجَس نیران أسۍ پَکان یِمَن پَتہٕ پَتہٕ، اَسہِ حظ کٔرۍزیو تَتہِ، سانہِ خٲطرٕ کٔرۍزِ نیک دُعا، یِم چھِ دُعا کَران، مگر تیُتھ دعا ہیٚکہِ نہٕ ژےٚ دُنیاہَس اَندَر کٕہٕنۍ تہِ دِتھ، یُس دُعا ژےٚ دِی پَنُن مول تہٕ پَنٕنۍ موج۔ نبی اکرم صلی اللہ علیہ وسلم ژایہِ جنتَس اَندَر عصرَس منٛز، معراجَس منٛز، دخل تُل جنت، بہٕ آس جنتَس اَندَر نِنہٕ، یِتھُے بہٕ جنتَس منٛز ژاس، پَتہٕ سَمعتُ فیٖہا قِرات، مےٚ بوٗز قۅرانِ مجیٖدٕچ تِلاوت جنتَس منٛز، معراجَس منٛز جنتَس اَندَر اَژان محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہسا بوٗز اَجہِ قِرات، یِمو فرمو قُل تُ مَن ہازا، یہِ کُس شخص چھُ جنتَس اَندَر قۅرانِ مجیٖد پَران، کُس تام شخص چھُ روزِ زٔمیٖنَس پٮ۪ٹھ قۅرانِ مجیٖدٕچ تِلاوت کَران، آسمانَن ہٕنٛدِس سیرَس اَندَر جنتَس اَندَر دٲخٕل گٔژھِتھ گۄڈنِچ آواز گوشے مُبارکَن واتان حضرتِ رسول کریٖم صلی اللہ علیہ وسلم، کُس تام شخص روزِ زٔمیٖنَس پٮ۪ٹھ قۅران پَران، سیرَس اَندَر بوزان جنتَس اَندَر أمۍ سٕنٛز وایِس، أمۍ سٕنٛز رِکارڈِنٛگ گژھان جنتہٕ کٮ۪ن اعلیٰ مقامَن منٛز، رسول کریٖم صلی اللہ علیہ وسلم ٹھہرو قدم جنتَس اَندَر، یِم رُکے، یہِ بوٗزُکھ یہِ قرار، واپَس آو وَنہٕ فقالوا حارثة النعمان، یہِ حظ چھُ حارثة النعمان جنتَس اَندَر أمۍ سٕنٛز وایِس رِکارڈِنٛگ گژھان، روزِ زٔمیٖنَس پٮ۪ٹھ اوس قۅرانِ مجیٖد پَران، یِہے چھُ تۄہہِ أمۍ سٕنٛز آواز بوزان جنت کٮ۪ن اعلیٰ مقام، گوٚو یہِ چھُ کۄس تام خاص عمل کران، ییٚمۍ سٕنٛز تِلاوت جنتَس منٛز گٔے رِکارڈ کرنہٕ آیہِ، یہِ آیہِ بوزناو سیرَس اَندَر حضرت رسول کریٖم صلی اللہ علیہ وسلم، اَمہِ پَتہٕ وَنان رسول کریٖمٕے صلی اللہ علیہ وسلم یہِ کۄس عمل چھُ کران، کذٰلِکُمُ الْبَرُّ وَکَذٰلِکُمُ الْبَرُّ، کِس بہتریٖن عمل چھَس، کِس بہتریٖن عمل چھَس، گٔژھ تہ أمۍ سٕنٛز وایِس رِکارڈ گژھٕنۍ جنت کٮ۪ن اعلیٰ مقامن منٛز، یہِ چھُ خاص عمل کران، یہِ چھُ احسانُک سلوٗک کران پَنٕنہِ ماجہِ سۭتۍ، احسانُک سلوٗک چھُ کران پَنٕنہِ ماجہِ سۭتۍ، وٕنکیٚس چھُ قۅران پَران، بوزان چھُس حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم جنتَس اَندَر۔ أسۍ دِمو پَنٕنِس تِلاوتَس نظر، پَنٕنِس قۅرانِ مجیٖد پَرنَس نظر، ییٚمہِ ساتہٕ أسۍ یہِ پَران چھِ کاش سانی کوشَن اَندَر یہِ گژھِ ہا واپَس، أسۍ پَرو بَڑِ کَمرٕ منٛز کَتہِ نیرِ یہِ نٮ۪بر، مسجِد اَندَر چھَنہٕ کَتھٕے، یہِ گژھِ میٲنی کَنَن منٛز یہِ آواز گژھٕنۍ یُس بہٕ پَران چھُس، پَرن وٲلِس یہِ دِلٕے حالہِ حٲران، یہِ نہٕ پانہٕ ہٮ۪کان یہِ آواز بوٗزِتھ، مقام لفظٕ چھَنہٕ اَتھ کَتھٕے، لَبہِ یہِ شٲنۍ تِلاوَتھ مقام تیٚلہِ ییٚلہِ ژٕ پَنٕنِس مٲلِس تہٕ ماجہِ ہِنٛز پوٗرٕ پوٗرٕ قدرٕ سان، اللہ تعالیٰ ہَس منٛگو رۄبا اَزِ پٔزِس پٮ۪ٹھ عمل کَرنُک توفیٖق، والدینَن ہٕنٛز خدمت اِطاعت فرمانبردٲری کَرنُک توفیٖق۔